السلام علیکم ورحمۃ اللہ وبرکاتہ۔ یہِ مرگُن واو چھُ مٲلِس ماجہِ کۄمن ارمانن ۂٹۍ چیٖر دِوان۔ تہٕ اکثر چھِ سۄ موج آسان یِمے نالہٕ دِوان، ناد ہا لایے میانہِ یوٗسُفو ولو۔ یِہوٚے مرگُن واو چھُ أکِس مٲلِس پیٖری منٛز کمر پھٕٹراوان، ییٚمِس جوان نیٚچوٗ چھُ اژان مرگُزارس، تہٕ اکثر چھُ کۄمن بیٚنٮ۪ن بٲے سُنٛد سایہِ وۄتھان کلہٕ پٮ۪ٹھ۔ سۄ موج چھےٚ پتہٕ آسان پننِس خانہٕ مٲلِس قبرِ گتھ کران، ییٚمِس یہِ ووتمُت نوجوان چھُ الہٕ گوٚبُن ژھل کٔرِتھ الوداع کران۔ تہٕ سۄے موج چھےٚ پتہٕ دیوانہٕ گٔژھِتھ آسان وتن پھیران تہٕ برٛٲنۍ چھِس گژھان، خبر کُنہِ وتہِ ما یی میون خانہٕ مول پھیٖرِتھ۔ مگر تِم چھِ آسان پتہٕ برٛم، تِم چھِ آسان برٛٲنٛدۍ۔ أکِس نوجوان نیٚچوِ سٕنٛز لاش وٕچھِتھ چھِ مٲلِس ماجہِ چشمن گاش سوران تہٕ اکثر چھُ سُہ مول پتہٕ آسان کمرس اتھٕ دی دی پکان۔ کیازِ یہِ جوان مرگ چھُ أکِس مٲلِس ماجہِ کمر پھٕٹراوان تہٕ یِہوٚے مرگُن واو چھُ کٲتہن معصوٗم بچن یتیٖمی ہُنٛد ناو دِوان۔ یہِ آم قبرِ مےٚ تہِ پرُژھ سوالا، دوٚپمس، یہِ چھُے میون آدنُک یار تہٕ یار چھُے حوالہ۔ تٔمۍ دوٚپنم، ییٚتہِ چھِ کۄم کۄم جانان سٲیِتھ، لگہٕ یا موتہٕ ژوٗرو مےٚ گوٚوُکھ داغ تھٲوِتھ۔ یُس تُہۍ نوجوان بوے چھُن سکریٖنس پٮ۪ٹھ وٕچھان، أمِس اوس ناو بشیٖر احمد کھانڈے، یہِ اوس روزان HMT Srinagar. یہِ اوس سُہ بایکہِ پٮ۪ٹھ تہٕ أمِس گوٚو أکِس آیِل ٹینکرس سۭتۍ ٹکر، ییٚمہِ کہِ وجہ سۭتۍ أمۍ سُنٛد انتقال سپُد۔ أمِس بٲے سٕنٛدِ خٲطرٕ کٔرۍزیو سٲری دُعایہِ مغفرت، اللہ تعالیٰ کٔرِنَس جنت الفردوس عطا، خصوٗصاً دِیِن أمۍ سٕنٛدٮ۪ن لواحقیٖنن صبر۔ ژٕ یِکھ نا شامہٕ ژھاین منٛز، کرو دربار لوٚت پٲٹھۍ۔ بہٕ گوٚمُت مایہِ چانے بایہِ، چھُس لاچار لوٚت پٲٹھۍ۔ کرکھ نا پرٛٲنۍ پٲٹھی مے برس پٮ۪ٹھ بیٚیہِ اکُے آلو، بہٕ ونٛدٕ ہے جان پادن بیٚیہِ پنُن لۄکچار لوٚت پٲٹھۍ۔ ژےٚ تھووُتھ دود أنٛدرِم ژوٗرِ، غمخارو تہِ ما پزِ ہے۔ مےٚ تھووُتھ وٲنٛسہِ وادن دۄکھ تہٕ للوُن نار لوٚت پٲٹھۍ۔ ژےٚ چھے وۄنۍ میانہِ امارٕچ درٛے، وۄنۍ ییٖزٮ۪م کُنہِ مےٚ خوابس منٛز۔ بہٕ ہاوَے سیٖنہٕ مٕژرٲوِتھ گوٚمُت صدٕ پار لوٚت پٲٹھۍ۔ ییٚمِس تہِ ماجہِ یہِ نوجوان نیٚچوٗ چھُ راوان، سۄ چھِ پتہٕ آسان وتن پھیران۔ پتہٕ ییٚلہِ کٲنٛسہِ ہُنٛد نوجوان نیٚچوٗ چھُ وٕچھان، أمِس ماجہِ تہِ آسہِ پنُن اولاد، پنُن کرٛیٚہن ماس یاد پٮ۪وان وِزِ وِزِ۔ تا دورِ قیامت تام چھِ مٲلِس ماجہِ عذاب بٔنِتھ یہِ تنہٲیی ہٕنٛز ہانکل ۂٹِس منٛز نٲلۍ ٲسِتھ یہِ دود پٮ۪وان ژالُن۔ تہٕ سُہ مول موج چھِ أنٛدرِ کِنۍ گلان، ییٚمِس یہِ نوجوان کوٗر یا نوجوان نیٚچوٗ چھُ اژان مرگُزارس۔ جٲیِز چھُ کر غٲرن گِلے أسۍ مٲرۍ بس پننی شرن۔ خنجرن چھِ باقٕے تشنگی، وُنہِ ژٔج نہٕ بۄچھِ ییٚتہِ مقبرن۔ اکثر ییٚمِس معصوٗم بچس یا معصوٗم کورِ مٲلِس ماجہِ ہُنٛد سایہِ چھُ وۄتھان کلہٕ پٮ۪ٹھ، پتہٕ چھُنہٕ أمِس یتیٖمس کانٛہہ داد بوزان تہٕ یِہوٚے یتیٖم چھُ پتہٕ ڈکن تہٕ ٹھونٛچن ہُنٛد شِکار بنان۔ کیازِ پنُن مول موج چھُ آسان سلامہِ روٚستُے غلام أمِس بچس خٲطرٕ۔ پتہٕ ییٚلہِ یہِ سایہِ چھُ وۄتھان کلہٕ پٮ۪ٹھ، تہٕ یہِ یتیٖمی ہٕنٛز دگ زانہِ سُہ اکھ، ییٚمِس پنُن مول موج آسہِ جُدا گوٚمُت۔ پتہٕ چھِ أمِس بچس تہِ برٛٲنٛدۍ گژھان أمِس مٲلِس ماجہِ ہٕنٛدۍ۔ اللہ تعالیٰ تھٲیِن پرٛٮ۪تھ أکِس پٮ۪ٹھ مٲلِس ماجہِ ہُنٛد سایہِ باقٕے۔ جوان موت چھِ زیادٕ گژھان، خصوٗصاً کٔرۍزیو دُعا، اللہ تعالیٰ رٔچھِن پرٛٮ۪تھ أکِس نوجوانس پننِس حفظ و امانس منٛز۔ باقٕے چھُ اللہ حافظ۔